مشین برابر امی آیہ امی رول حساب امی قانون حساب امی نظام حساب استعمال کرے یم آئی کمپنی والو ات کتاب من لکھ تھومت نتیجہ نیر یہ کہ اخ انسان تل مکمل فائدہ ات مشین نش یہ تل نہ کان نقصان ات مشین نشان اور یس انسان پن منمانی چلائے دپ ہے کمپنی والو ات کتاب من لکھمت یہ مشین چی یم آئی استعمال کریں بہ مان یہ بلاون پنہ عقل سانے گو نتیجہ نیر یہ نفر تل نت مشین نش فائدہ حاصل کی بلکہ یہ تل کیا نقصان یہ دس میں مثال بدل چیز تو وی کر موضوع آغاز یتھے پنچ اللہ تبارک و تعالی خدا انسان پنہ قدرت عظیم شاہکار پود کورمت انسان سن زندگی خاطر انسان سن رہبری تو رہنمائی خاطر انسان سن ظہری تو باطنی صفائی پاکیزگی تو سترائی خاطر اللہ تبارک و تعالی خدا اخ عظیم کتاب نازل کرمت یہ سے سیری چن قرآن مجید کے ناو سدن زانن اور اس قرآن مجید اکس انسانس خاطر مہد سے لے کر لہد تک ماں کی گود سے لے کر قبر کی زندگی تک رہبری رہنمائی شکارن اس قرآن اکس انسانس ابتدا سے لے کر انتہا تک ماج ہند زن پٹھن برابر قبر ہندس بٹھس تام رہبری رہنمائی شکارن ات قرآنس مز کور اللہ تبارک و تعالی خدائن مکمل تعلیم اکس مومنس تو اکس مسلمانس خاطر بیان کہ اکس مسلمانس دنیا تو آخرت آباد کرنے خاطر کمن اصولن تحت چھ زندگی پانی گزارن اللہ تعالیٰ نے کور مکمل دستور ات کتاب اندر بیان کہ مسلمانس اگر کامیاب چھ گژھن امس کمن وطن چھ پانی دوہ گزارن امس کمن وطن چھ پنی رز گزارن یس مسلمان یس مومن قرآن مجید کن اصولن احکامن نظام تعلیم مطابق پنی زندگی گزارن نتیجہ نیر یہ سو انسان گژھے دنیا مز کامیاب تو سو انسان گژھے پگہ شباش سو انسان گژھے پگہ آخرت مز کامیاب اور یس انسان قرآن مجید کن اصولن ضوابط نظام مطابق پنی زندگی گزارن کے نتیجہ نیر یہ سو انسان گژھے دنیا مز ناکام اور وہ انسان کل آخرت میں بھی ناکام ہو جائے قرآن مجید مذکور اللہ تعالیٰ نے مکمل دستور بیان مگر امی قرآن مجید تعلیم ہچناؤن خاطر امی قرآن مجید درس دن خاطر چن اللہ تعالیٰ کائنات نبی صلی اللہ علیہ وسلم کیا چین تی مین چھت ڈائریکٹ یہ قرآن سینس مز بسا کی تشوا دھیان سارے مے کن چین تی مین چھت قرآن سد سد سینس مز بسا چین تی مین حقت سقت قرآن مجید سد سد اتس مز رٹنس کی چین تی مین چھت قرآن سد سد زبان پہ انس کی یل تھی قرآن مجید کس کمالس کن نظر ترو اللہ تبارک و تعالی پانے فرما لو انزلنا هذا القرآن على جبل لرأيته خاشعا متصدعا من خشية الله اللہ تبارک و تعالی فرمان او انسان ونکن چھ چانی زبان پہ قرآن جاری چانس دلس من قرآن مجید ونکن بسیت ونکن چھ پنس گھرس مز قرآن تلاوت کرم پنن مسجد من چھ قرآن تلاوت کرم مگر شاید تمہیں پتا نہیں ہے ژے چھا پتا ام قرآن کمال چھ کیا مے دوپ پروردگارا کیا چھ ام قرآن کمال اللہ تبارک و تعالی فرماون اگر بہ یہ قرآن چہ بغیر پہاڑن دمہ کمن کر کلام سہری اگر بہ یہ قرآن چہ بغیر کمن ادا کرہا لرأیتہ اللہ تعالیٰ فرماون چانی چشمہ وچھن کم سنس یعنی اس وچھاو اس بند اللہ تعالیٰ فرماون لرأیتہ خاشعا متصدعا من خشیت اللہ اللہ تبارک و تعالیٰ فرماون او انسان چانی زبان پر چھو انکن یہ قرآن مگر
چشیا پتا یہ کنگ بداولت چھو قرآن سن لے ایم قرآن چھ عظمت چھ کیا اگر بھی قرآن مجید پہاڑن عطا کرہن چانی چشمہ وشین پان یم پہاڑا پھٹی ہن یمہ گشن ریز ریز یمنا صالحن قرآن مجید اسرار رموزات بار کے مے دو مولا بلائی لگئی سانن سینن من چھ ونکن قرآن بسر سانی زبان پٹھ چھ ونکن قرآن مجید چلن سانن گرن من چھ ونکن قرآن مجید چلن سانن دلن من چھ ونکن قرآن موجود ہم دن رات آج قرآن مجید کی تلاوت کر رہے ہیں یلن پہاڑو ہو کیوں قرآن چلت اس کت پٹھ چول تل میانی خدایا اسے نابکار اسے گنہگار اسے ناقص اسے کمزور اللہ تعالیٰ فرمان یہ ہے نا مہربانی نبی علیہ السلام کیا اس کائنات نبی علیہ الصلوۃ والسلام یوزن چت مے درمیان چھو اللہ تعالیٰ ہست بندن درمیان رب فرماون میون کلام اس جلال مگر یہ کور مے رحمت والس پیغمبر سوال یہ بنو جمال مے باسن تو چھن موڑی بوزنے تو شو حجر سری میں کلام اس جلال دیتم رحمت والس پیغمبرس ایم بدلو کت مز جمال اس مز نت اس چین چھت ڈائریکٹ قرآن مجید رٹنس چین اس ڈائریکٹ چھت کی تیت سے ہیک ہیک ڈائریکٹ قرآن مجید تلاوت کرت پن سینس اندر ہیک ہیک قرآن ڈائریکٹ جائے دیت امی قرآن مجید چی تعلیم خاطر چن اللہ تعالیٰ میون نبی وائن کری تو پانے غور پانے خیال یمی کتاب خطر اللہ تعالیٰ امام الانبیاء سن انتخاب کرے تیمی کتاب ہندی عظمت عالم کیا آج اس لیے ہم کہتے ہیں کہ پوری دنیا میں قرآن جیسی کوئی کتاب نہیں اور پوری دنیا میں میرے نبی جیسے کوئی استاد نہیں اور اللہ تعالیٰ نے کریم دشوئے قرآن تو صحیح بھی قرآن یک وٹ ایک سی آیت اس مز بیان اللہ تعالیٰ فرماؤن قد جاءکم من اللہ نور و کتاب مبین بے شک آو تائی کن اللہ تعالیٰ سن طرف نور نور دے پید کو حضرت محمد صلی اللہ علیہ وسلم و کتاب مبین بے آئی تائی کن قرآن مجید گئے آخ آیت بیا قد جاءکم برہان من ربکم بے شک آئی تائی کن اللہ تعالیٰ سن طرف واضح دلیل ایتن شو دلیل نش مراد حضرت محمد وانزلنا الیکم نورا مبینا بے آؤ تائکن اخ عظیم کتاب سگے قرآن مجید یمن دشوئنی آیت منز کر اللہ تعالیٰ یم دشوئی چیز بیان قرآن تہ تو صحیح بھی قرآن تہ اکسی آیت من یم دشوئی بیان کرنے سی چھ اللہ تعالیٰ یم کتھ ہند اعلان کرن دیو نظر نبی سن شان چھ یہ مصطفیٰ علیہ السلام کی ذات وہ ہے جو قرآن کی عظمتوں اور رفعتوں کو بیان کرتی ہے اور قرآن ذات قرآن سا کتاب یس کتاب صاحب قرآن سن مرتب شو بیان کرن قرآن چ صاحب قرآن سن مرتب بیان کرن صاحب قرآن چ قرآن سن مرتب بیان کرن تو لہذا میانیو عزیز و میانیو بزرگو قرآن مجید چ اخ عظیم کتاب یتمز اللہ تعالیٰ مکمل دستور کر اکس انسان اس خطر بیان کہ او مسلمانا او مومنا چا کت پوائن گشی زندگی بہتر ول بہاوے اللہ تعالیٰ کر مکمل قرآن کریم اس اندر سوری سبق بیان مگر پڑھنے کی ضرورت ہے یس تہ مولوی صاحب چا بروٹ کن وس تام ووت یا واتی یا واتن چھ سری چھ قرآن باون سری چھ حدیث باون گو مولوی صاحب یس تہ کلام چا بروٹ کن واتنائی اتھ منز چھ چانی خطر بلائی آسن اتھ منز چھ چانی خطر بہتری آسن قرآن مجید کر تم وت سانی خطر بیان اگر اس مکمل پنی زندگی تمن وتن پہ گام زن کرو تمن وتن پہ پنی زندگی مستقیم تھو گو سانی زندگی تی گشی آباد سون آخرت تی گشی آباد یل تو ات قرآن اس کن توجہ کریو اللہ تبارک و تعالی ہن چون سانی خطر سو دین یس خدا اس تشو پسند یس کائنات کس نبی علیہ الصلوۃ والسلام اس تشو پسند اللہ تعالی فرمان ان دین عند اللہ الاسلام بے شک چو خدا اس نزدیک آکئی دین سچ دین
وني سري دنيا اسمه شنو اكاي مذهب كي مذهب شو اكاي اسلام مگر وينكن شو واريا مذهب بنيمت جیسے اگر تو بغد بدل مذہب دارن کو نظر ترائیو مثال سکھ برادری ہندو برادری وغیرہ وغیرہ سری چھ سمجھن پننوی مذہب حق مگر تو قرآن کی لحاظ وچھو اللہ تعالیٰ فرماون ان دین عند اللہ خدایس نزدیک چھ ٹوٹل اکی دین مجرا سکس دین گو ونس اسلام تحت پن زندگی گزاری تمسی مسلمان چھ مسلمان آسنس ویلیو سوئی مسلمان چھ دنیا منز تیل کامیاب تو سوئی مسلمان چھ پگہ آخرت منز تی کیازی مذہب چھ سو مذہب اس مکمل اس اکمل اس کامل یم چھ تعلیم منز کان پرگی شان اللہ امیش تعلیم دین خاطر کور اللہ تعالی مینس نبی سند انتخاب کم سند تنی شو کتھی کر حضور علیہ السلام ہند کمیک انتخاب یم دین خاطر دینش تعلیم بروٹ پکناون خاطر دین پیغام چت مینش تو دوستان یما دارا میانو جوانو میانو بزرگو توجہ سے سن لینا یل کائنات تاجدار نبی علیہ الصلوۃ والسلام اعلان نبوت میانی جوانا کرنا اللہ کائنات تاجدار نبی علیہ الصلوۃ والسلام یل یا سی اعلان نبوت میانی عزیزا کرنا مگر می نبی پاک علیہ الصلوۃ والسلام کرنا یت امت از بروڈ کن چھڑی اصول بیان کے چھڑی دے یا سی دین کرنے میں نبی پاک علیہ السلام پیش کے چھڑی قانون کرنے کائنات نبی علیہ السلام پیش کے بلکہ کائنات تاجدار نبی علیہ الصلوۃ والسلام چھگڑ یہ من اصولن پر پانے عمل کرن اللہ عمل کرن پچھ میون نبی علیہ الصلوۃ والسلام عملی نمون امت اس بروٹ کن پیش کرن اوئی موجوب چھ اس میانی جوانا ونن قرآن مجید چھ کال مگر نبی علیہ السلام جو پریکٹیکل ہا اگر تھوری اس وچھنا تیل چھس قران وچھنا اگر تھوری اس ایم پتہ وے پریکٹیکل اس منسے وچھنا چھ ایمیش پریکٹیکل ایمیج حضرت محمد اور اوے موجو میانو عزیزو میانو بزرگو یل عائشہ صدیقہ رضی اللہ تعالی عنہ سے دو سوال او کرنا اے امت موج عائشہ صدیقہ رضی اللہ تعالی عنہ عائشہ تو نبی صاحب نے اخلاقین بارن منز کیا سا عائشہ صدیقہ رضی اللہ تعالی عنہ اور دیون جواب دپن بکتا اخلاق گنزراو کائنات کس نبی علیہ السلام ہند بکتا اخلاق کر کائنات کس نبی علیہ السلام ہند بیان عائشہ دل تی ونیو کیا سا عائشہ صدیقہ رضی اللہ تعالی عنہ فرماون ولیو پوچھو نبی صاحب نے اخلاق نز عظم چھ گیا نبی صاحب نے اخلاق ن شان چھ گیا مے دب امت ج موج کر رکھنا بیان عائشہ صدیقہ رضی اللہ تعالی عنہ فرماون کان خلق القران نبی صاحب نے اخلاق چھ سے جس تو قران مجید یعنی اگر تو اللہ تھوری اس کن وچھنا شیا تیل گسی قرآن مجید کن آیتون کن وچھن یل تو یمنی تھورین پریکٹیکل وچھنا شیا تیل گس نبی سب نے ذات اس کن نظر تراو اوئی فرمو پروردگارن چانیت میانی خطر میانی جوانا لقد کان لکم فی رسول اللہ اسوتن حسنا اللہ تبارک و تعالی شی فرماون حتا میانی بندان نبی سب نے غلاما اگر چا صحیح زندگی چھینا گزارن اگر چا کامیاب تو کامران چھوینا بنن لقد کان لکم فی رسول اللہ اسوۃن حسنا تو یا چھو زندگی ہن بہترین گزارن طریق نبی پاک علیہ الصلوۃ والسلام ہن جی زندگی اندر نبی پاک علیہ السلام ہن جی سیرت اندر نبی پاک علیہ السلام ہن کردارن اندر نبی پاک علیہ السلام ہن جی تعلیم اندر یہ مس مسلمان است کامیاب زندگی گزارن آسنا یمس پنن دنیا تی کامیاب بناون آش اور یمس پنن آخرت تی کامیاب بناون آش امیش نبی علیہ السلام سیرت میانی جوانا پھالو کرن دراصل چھو اللہ تعالی یسن پنن بندن یمی آئی سمجھاون او میانیو بندو اگر تو امس کا مل سنیز درجس پر پھوئیز گم
تھومت چھنا یمس خدایان ز اولاد اخ اولاد ژور اولاد عطا کر یس تائی مز مال سنس درجس پر فایز گونا تیل پڑو فاطمہ سنس باب صاحب سیرا تیا تر مکمل سمے اس کمی ائی چھ من بچن تربیت وین کارین اگر تائی مز وین کان لگ تو بچی چھنا تیل پڑو امینا سنس امس گلال سن سیرا تیا ہچو والدین ہن آداب پانے اگر تائی مز کان شادی شدہ انسان چھنا اگر تائی مز کان صاحب نکاح انسان چھنا تیل پڑو عائشہ صدیقہ سن سرتائی سن سیرا تیا تر مکمل پانے سمے اس کمی ائی چھ خاندر پت وین زندگی گزارے اگر تائی مز کس اللہ یاران ہچن چھنا تیل پڑو ابو بکر صدیق سن یار سن سیرا تیا تر مکمل پانے سمے اس کمی ائی چھ یاران نباون اگر تائی مز کان حاکم بنیو نا اگر تائی مز کان حکمران بنیو نا اگر تائی مز کان قاضی بنیو نا اگر تائی مز کان تاجر بنیو مت چھنا اگر تائی مز کان دکانداری کرن چھنا اگر تائی مز کان استاد بنیو مت چھنا اگر تائی مز کان عادل بنیو مت چھنا اگر تائی مز کان معلم بنیو مت چھنا انز میانی پروردگار اس کیا شکرن اللہ تعالی فرماون تو یمن یمن شوبن سری وابست چھونا تمہیں ادھر ادھر جانے کی کوئی ضرورت نہیں ہے بلکہ تائی چھو دامن رٹن جنابی محمد صلی اللہ تعالی علیہ وسلم ہند تکیازی کائنات کس نبی صاحب نے زندگی اندر سارنی شعبن خاطر جواب موجود سارنی شعبن خاطر تعلیم موجود تو یمن کامن سٹی وابست چھونا اللہ تم میرے نبی کا دامن پکڑ لو تمہیں خود بخود سمجھ میں آ جائے گا ہمیں کس طریقے سے زندگی گزارنی ہے میانیو عزیزو میانیو بزرگو کائنات کس نبی صاحب نے تعلیم اندر آش سارنی انسان خاطر جواب موجود میانی جوانا اگر گر کس کام کرن والس نفرس وچھو ناشنا یہ گرش کام کت پنچ میں نباوی آت اندر تش میانی جوانا نبی صاحب نے سیرت اس منزی جواب اگر اکس ٹیب دیون والس تی وچھو ناشنا میں کت پنچ پلوس آسن ٹیب دین یہ ٹیب تیج ہشنامن ولپانی محمد رسول اللہ صلی اللہ تعالی علیہ وسلم اگر تو وقت بزنس مین انسان چھکنا اللہ چانی خاطر چھو نبی پاک علیہ السلام ہندی سیرت اس اندری جواب اوئی کر اللہ تبارک و تعالی خداین یہی ساتھ چت می بروٹ کن پیش تاکہ تو یمن شوبن سی وابستگی تھون ویل چھونا تو یمن چیزن سی وابستگی تھون ویل چھونا تو سارنی دیتن می الگ الگ گائیڈ کے الگ الگ نمون کے تو سارنی بنو می اکی نمون سگو حضرت محمد لقد کان لکم فی رسول اللہ اسوتن اللہ تعالی فرماون میانیو بندو تو سارنی چھو زندگی ہن بہترین گزارن طریقہ کیسی زندگی مز حضور علیہ السلام ہندی نبی صاحب طریقہ سمجھ حضور علیہ السلام ہندی سیرت اس اندر حضور علیہ السلام ہندی تعلیم اندر گو کامیاب مسلمان ایمز بنو ناس می کن چھوا سری حضر چھوا سری کامیاب مسلمان ایمز بنو ناس تمی چھن نبی صاحب نیو طریقو نیبر بدل کا طریق فالو کرن کامیاب تو کامران مسلمان بن خاطر چھ ذری ایکس مسلمان اس فالو کرن حضرت محمد مدور اچھا یتن اگر اس وی نفر ترے ہاتھ آس زی ہاتھ ضروری چھ کہ یتن اگر اس نفر ہاتھ آسو ہاتھ وی آسو اس کاندری کم یوت کر ماز اس کاندری کم یوت کر مثال ون کان ساس تائم اس سوئس دکانداری کیا اس کر کان اس تائم اس کسو یس تائم ملازم اس کان اس تائم اس سوئس ٹیچر اس یس وغیرہ بدل بدل کامن سیتی اس گو ہاتھ نفر چھ ہاتن شوبن سیت منسلک اللہ تعالی ونن تو وچھ مینس نبی سنز عظمت چھ کیا کمال چھ کیا پور کائنات کے انسان کتہن شوبن سیت چھ وابست اللہ تعالی دپن تو بنون می الگ الگ نمون تو بنون می الگ الگ تعلیم
تہ یمس اکس تم وچھن آس نا کہ مین زندگی کت پی بن اصل میون دنیا تو میون آخرت کت پی گا آباد تہن ہور تو ہور گھن کہین تہ ضرورت بس تم آقا کے دربار میں آ جاؤ نبی کی تعلیم میں تمہارے لیے جواب ہے نبی صاحب یہ تعلیم مجھ سارے خطر جواب حضور علیہ السلام ہند سیرت مجھ ہر کن شعبس خطر رہبری تو رہنمائی موجود کیا تعلیم اتا اوے ون یہ ادھورا تعلیم مے کن چھو حضر سری تو لہذا میانو جوانو میانو بزرگو اوے چھو پروردگار عالمین قرآن پاک سندر فرماون الیوم اکملت لکم دینکم اللہ تبارک و تعالی فرماون یہ تعلیم چھن ادھورا تعلیم کے یہ تعلیم ناشن اڑلش تعلیم کے بلکہ دین آچھو مسلمان مکمل دین یہ تعلیم آچھو مسلمانا مکمل تعلیم یہ مذہب آچھو مسلمانا مکمل مذہب اس وی مسلمان واقع آشنا اس نبی صاحب غلام واقع بنونا اس نبی صاحب داغدار واقع بننا امس ناچن اسلام نبر بدل کن مذہبس اندر داخل گھنی ضرورت کی امس ناچن اسلام چی تعلیم نبر بدل کان تعلیم رٹن ضرورت کی ون اگر میانو جوانو میانو بزرگو مسلمان امی اسلام نبر بدل کان تعلیم پنی خطر رٹنا اگر کسی مسلمان اللہ کلم پڑھن پت بدل کان مذہب فالو کرنا بدل کان تعلیم فالو کرنا بدل کان اخلاق فالو کرنا خبر امس ما پنی جائی خیال بما گس کامیاب تو کامران نانا ولا بوز میان مسلمان نوجوانا ولا بوز میان مسلمان بزرگا اس تم مسلمان بنو امس آج مسلمانیت مز ساری خود بڑ بار کامیابی اگر ام اسلام چی تعلیم نبر بدل کان تعلیم اختیار کرنا یہ تو اسی دن برباد ہو جائے گا یم دو یہ اسلام نبر بدل کان تعلیم میانی جوانا رٹنا یہ تو اسی دن تباہ اور خسارے میں ہو جائے گا اللہ تبارک و تعالی قرآن پاک سندر فرماون ومن یبتغی غیر الاسلام دینا اللہ تبارک و تعالی فرماون یس دین اسلام بغیر بدل کان دین پنی خاطر رٹنا یس نبی صاحب نی تعلیم نبر بدل کان تعلیم پنی خاطر رٹنا یس نبی صاحب نی درس نبر بدل کان درس پنی خاطر رٹنا یس نبی صاحب نی اخلاقو نبر بدل کان اخلاق پنی خاطر رٹنا یس نبی صاحب نی درس نبر بدل کان درس پنی خاطر رٹنا اللہ تعالی فرماون ہرگز کرس نب پنی بارگاہ من سو قبول یہ چھو حاضر میون گوڑے تے میشن صحت ٹھیک ہے تم موجب اگر تو تھوڑا بیدار روزیو بڑ بہتر روز اللہ تعالی دبن نبی سنج تعلیم نیبر اگر تو بدل تعلیم رٹو برٹ ہون پنیس بارگاس منز بکر ہون سا پنیس بارگاس منز قبول سا تعلیم پردگارا بے کیا دبن یل پگا قیامت منظر کھڑا گچ تم خسارہ اٹھانے والوں میں سے ہوں گے تو یہ تلیو قیامت کی دتل نقصان یہ میں آغاز اس مست مثال اگ دی الیکٹرانک مشین ہے یل اس گری مشین اس کھولن چھ یل مل ہن پت اس یتھے پنی بے استعمال کرن یت پٹ کمپنی چھ آسن لکھمت تیل تلو اس مکمل فائدہ کات نش ایم مشین پٹ یل اس میں پانی عقل ایٹم چلاو نتیج نیری اس تلو نہ ات نش کان فائدہ ہم نقصان اٹھا دیں یتھے پنجس خدائن چت میں کتاب قرآن مجید یل اس قرآن مجید کن اصولن مطابق زندگی گزارو سمجھ لینا ہم کامیاب ہو جائے یم دو اس قرآن مجید کن اصولن نبر زندگی گزارو نبی صاحب نے طریقہ نیبر بدل کا طریق رٹو سمجھ لینا ہم اسی دن کیا ہو جائیں گے تباہ ہو جائیں گے اور خسارہ اٹھانے والوں میں سے ہو جائیں گے یہ کور قرآن مجیدن بیان سری شوا یہ حجر اللہ تعالیٰ ہن دوب دین نیبر اگر تو بدل کا تعلیم رٹ تو یہ تلیو نقصان علمدار سی پہ یہی فکر تم دون آز بر ساڑ شہت ست ہت وری دپن ہارندو ہندنس کامی تراؤ تو
تراو تو حق سنزوان حضرت محمد ما تو مشراو تو عشن نارس تمن روزي کار اگر مسلمان اس کامیاب آش میانی جوانا گسون عندي خطر چه کامیابی نبی سب نس تعلیم ساندر عندي خطر چه کامیابی اسلام چه تعلیم ساندر اللہ یمی دوس اسلام نبر بدل کا تعلیم اختیار کرخنا سمجھ لینا تم تباہ اور برباد ہو جاؤ گے یم دوس نبی سب نی تعلیم نبر بدل کا تعلیم رٹخنا میانی جوانا سمجھ لینا تم اسی دن نقصان اٹھانے والوں میں سے ہو جاؤ گے وہیں اگر تھوڑا مارکٹ لیولی کو نظر تراہو آز کرو تھوڑا بہت پریکٹیکل انداز سندر چک ایجک مسلمان چھا اسلام مطابق پانی زندگی گزارن کیا نیم چھ گرن ہنجی طریق مطابق زندگی گزارن آز اگر جوان سنید اللہ لباس اس کو نظر تراہو آز شو جوان سوی لباس لاغن پسند کرن یس لباس منکن گر مذہب دارو چھو پسند آسن کرمت آز شو مہنیز جوان اس اللہ تیمی آئی مستہون تی پسند یمی آئی گر مذہب دار چھو مستہون پسند کرن میون جوان منکن تیمی آئی دوہت گزارن تی پسند کرن یمی آئی منکن گر مذہب دار چھو پسند کرن میون جوان تیمی آئی پنی رات گزارن یمی آئی گر مذہب دار چھو رات گزارن اللہ میون جوان منکن سی تعلیم نباون یس تعلیم منکن گر مذہب دار چھو جوان اس آپ راون مین پینی منکن تیمی آئی مارکیٹ اس من نیارن یمی آئی منکن ہیزی آنچ مارکیٹ اس اندر نیارن یمی آئی منکن گر مذہب دار اس کوڑی مارکیٹ اندر نیارن اللہ یمی آئی منکن گر مذہب دار اس کوڑی فیشن نباون مین بینی منکن تیمی آئی فیشن نباون مگر کسی بین چون زا خیالی گسن فاطمہ سنس تعلیم کیا اس میانی خطر حضرت عائشہ صدیقہ رضی اللہ تعالی عنہ سن تعلیم کیا اس میانی خطر مگر وائی زایا مسلم آجان لگی پتر اس موری واجان سنچ سری مشران سیوان اشا مسلمان پھیرانی کوڑی سانی وڑنانی زن کفرانی یہ چو حضر پھیرانی کوڑی سانی وڑنانی زن کفرانی شرم و حیاء چھو چلان سیوان اشا مسلمان یل میون جوان تیمان کنٹرین من شواتن یمن کنٹرین من اسلام کا نیب نشان آسن یشن آئی تیمان گر مذہب دار کوڑن یت کلس پڑ کان ٹوپتے وشن کے یشن یشن بلکل یہن ماسی علی وشن یشن بلکل وریان نادری کا سن یہن یہ جسم میانیو عزیزو میانیو بزرگو گو یشن توری سمجھ یہ مسلمان کی بیٹی نہیں ہو سکتی ہے یہ تو میرے اللہ یہ تو مسلمان کی بیٹی ہو نہیں سکتی ہے ایم سن لباس شدوری گوائی دیمن یہ مسلمان ہو نہیں سکتی ہے مگر افسوس کی بات میانیو عزیزو میانیو بزرگو آزل پنین بازرن گن اس ونکن نظر تراون سانی بنتیاسن ایمی آئی ونکن مارکیٹن مز نسن یمی آئی گر مذہب دارنس کوڑی چھوالا نسن یمن تین ڈوبتائی تو ہمن تین ڈوبتائی ایت کیا فرخ روز وی میانی جوانا اوی ونن ایم شایران دوبن فیارانیم کوڑی سانی وڑنی زن کفیرانی شرم و حیاء چھو چلان سیوان اشا مسلمان وی نئی مارکیٹن ملشی پیچانی گسن مسلمان کوڑ کو سخش اور گر مذہب دارنس کوڑ کو سخش مگر ایمیک ذمہ دار آش میانی جوانا اش پانے ایمیک ذمہ دار آش وقت مول والا پانے ایمیک ذمہ دار آش وقت موش پانے پگاہ کری ضرور پروتگارت بارس من سوال مالا ربا دپی وان میں نے تو تمہیں اولاد عطا کیا تھا اس اولاد کو تم نے کون سی تربیت کر لی ہے آز شمیون مول مکمل پرسان مسکوڑی تلن مکمل
کمل پرسان پنس اولاد استلن ون میانی گبرا سکول اس کا گمت کن کہن ون ون کوتا کموت از کس دو سندر ون میانی گبرا فلن جائے اس کا گمت قائم کن کہن از شمول مکمل دنیا وی لحاظ سندر پرسان پنن اولادن تلن مگر دین کس لحاظ من شن کن جائے پرسان کے کوڑ شوریانے بازر نیارن مگر مول شن ون سوال کوڑ تراون خطر تیار ہے گسن مول شن ون سمجھاون خطر تیار ہے گسن ایم آئیشو ان کے اندور میں آنی جوانا چلن ون ناشن مول اس من تی جرت ہی پد گسن مگر محلیا کل تم سے ضرور پوچھا جائے گا اوائی ونی علمداری کشمیر اندی والا دہ بس پلی سوید کان لگن نا کئی خوٹوم حقس نشپان اللہ ونکن آشک دہن باسن موجو میانی بزرگا سور کرن اپو زمانن نہ جانے کیا کیا ایم دنیا خطر کرن لیکن کل تمہیں ضرور یمن دہن باسن مطلقی ضرور قیامت سندر سوال تراؤن اگر چوہن کوڑ ونکن بازر سندر وریانے شپاکن ضرور تم سے کل پوچھا جائے گا چون اولاد اگر ونکن ڈرگ سسکن لگمر ضرور تم سے کل پوچھا جائے گا چون اولاد اگر نوین کر بار وقت مسجد من نمائی شواتن کے تم سے ضرور کل پوچھا جائے گا چون اولاد اگر نوین کر اللہ زنا کری کن شلوگ مل کل تم سے ضرور پوچھا جائے گا لہذا چا اس پڑھن ذمہ داری بنن یس انسان ذمہ دار وقتی طور بنیو امسا پجی پنن ذمہ داری مکمل نباوین امسا پجی پنن نوکری مکمل نباوین امس اللہ تعالی نیم اولاد عطا کر امس ساپج مکمل یمن اولادن تربیت کریں سی کیا تربیت کریں خمیانی بزرگا تربیت چھ نبی سمیس تعلیم سندر یہ زنب ونستام ہو سی چھ ونستام بوزناونی کوشش کرن نبی سمین تعلیم چھ مکمل تعلیم ایسی ایمی رنگ تی وشو ناشنا ایسی ایمی رنگ کامیاب زندگی بناونی آش ہمیں تو نبی کے دامن کو پکڑ لینا ہے اللہ نبی کی تعلیم کو فالو کرنا ہے نبی کے درس کو ہمیں فالو کرنا یم دو اس نبی سب نے تعلیم نیبر نیارو یم دو نبی سب نے اصولن اس نیبر نیارو یم دو نبی سب نے درس اس نیبر نیارو سمجھ لینا ہم اسی دن خسارہ اٹھائیں گے تو شو حجری یم دو اس نبی سب نے تعلیم نیبر گئی سمجھ جیو تیم دو تلو انہیں سپانی خدر کان فہید تیم دو کیا تلو اس نقصان تھوڑا بہت کرتے توجہ میں کو تو شسار نہیں دیان میں کن اسلام چی تعلیم اس مسلمان اس بلائی بہتری نبی سب نے سیرت اس منس نبی سب نے طریقن منس نبی سب نے کردارن تو گفتارن منس چی مسلمان اس بلائی تو بہتری یہ میں تو کہ مسلمان یہ تعلیم یکن ترائیو بدل کان تعلیم چنی سمجھ لینا یہ گشن میں زندگی مست کامیاب یہ کیا گشت تلا کلام کریو سیری یہ کیا حض گشت ناکام ہو جائے گا ایم خطر جس میں تو لکڑ دا مکڑ مثال میں تو یمزن سنج آدات چھنا ایجی سنج بنے میں میں تو باسن یمچ گرن مست لاب نہیں ہوں وائنٹی چھن میں اتبا سے میں یتکار اس میں شرم محسوس گسن کے شرم تو آتی ہے مگر کریں گے کیا اصلاح شو اس لئے کی حوال گستو یا کلام تی بوجیت اشچو کلمو پڑمت لا الہ الا اللہ محمد یہ میں تو ایسی کلمو پڑ تیم دا بینی اس مسلمان تیم دا اللہ سنی ڈیکس لیبل تو ایہا سا بینی وہ مومن تو ای بینی وہ مسلمان مگر میں اتبا سن یا دور اس مجھ اس میں ناو کیو ترود میں مسلمان مگر کام ہمارا مسلمان جیسا نہیں ہے ہم سائز تکلیف دن چھا مسلمان سنس کام وہی وہ سہری آز ہم سائن پانوین تعلقات کوئی نکی رشدیری شوئی کے اندور مسلمانن ہم سنکات کر رہا یم فیشن یم طریق یم عادت یم اتوار یم گفتار یم کردار ونکن اسمز شنا میں تب آسن یم گیسن مسلمان اس منز آسن کے یہ اس واقعی ایسے نے کائناتو نبی پڑھمت حضور علیہ السلام نے سیرت وشمت پاتے لئے اس تیمی مطابق پانے زندگی گزارو نا مدان اس منز باسو تم سمجھ جاؤ گر یل سین کردار وشنا اچھن زبان کھلانوش تیمیز برنکن ضرورت ہے ہمارے کردار دیکھ کے ہی اس کا دل بھی بدل جائے
مگر افسوس کی بات سن کردار چونکن تیت ناپاخ بنیمیت سون دوہ گزارن سن رات گزارن چونکن تیت سا وچاہ بگمت اللہ کی قسم اپنے تو اپنے چھوڑو بلکہ گر پیشونکن سانین کردارن کن مجھے ناراض گسن یہ چونکن مسلمان مز کردار مسلمان چھن مذہبی اسلام نیبر بدل کان تعلیم رٹنچ مجبوری کے نش ضروری تو شو حاضر یہ کچھ میں سمجھ مسلمان چھن اسلام چ تعلیم نیبر بدل کان تعلیم پنی خاطر رٹنی ضروری تو مجبوری کیا اندی خاطر مکمل تعلیم کت مز موجود اسلام من موجود ات مذہب من موجود یت شعبس ست وابست یم رنگ تی وچن آسی بہت پہ بنا پن زندگی صالح بہت پہ بنا پن زندگی کامیاب بس تم میرے نبی کی سیرت کو اٹھا لو بعد میں پڑھ لو یل سے پڑھ نا ز تر پانے گائیڈنس سمجھ اسلام چھ سو دین اس سوال ات مذہبس کرو تس سوال ام مذہب جواب برابر کن سوال جواب پار تھومت پروردگار یوم اکملت لکم دینکم اللہ تعالیٰ ون پانے قرآن من یہ تعلیم مکمل ات مز نہ گٹھاونی ضرورت نہ بڑھاونی ضرورت یہ تعلیم اللہ تعالیٰ ہن کرمس مکمل یمس مسلمانس یم وچن آس بہت پہ گس کامیاب دنیا مز تو پگہ آخرت مز اس کو نبی کی تعلیم کو فی الفالو کرنا پڑے یل نبی صبن تعلیم مکمل طور پنس اتس من مضبوطی سام تھام رٹ اس کی دنیا بھی آباد ہو جائے گی اور اس کی آخرت بھی صلی اللہ علیہ وسلم یا رسول اللہ سیکھنا سال سنیا محمد میں چھم ارمان چونیا محمد صلی اللہ علیہ وسلم تو لہذا میانو جوانو میانو بزرگو مسلمانس کامیاب گسن خاطر چھن اسلام نیبر بدل کان تعلیم پنی خاطر رٹن ضروری کی سمجھ لے نا یم دو مسلمان اسلام ترائت بدل کان تعلیم رٹن یہ مسلمان گش تمی دو ناکام یہ مسلمان گش تمی دو ناکام واللہ تکیازی میانو عزیزو میانو بزرگو اسلامس اندر چھو ہر کس مسلمانس ہر کنی سوال جواب خدائن موجود تھومت مگر مے کرائی کردار ہنستان کات یم آئی مسلمان ونکن کردار موجود چھنا یم کردار گشن مسلمان مز آسن کی سن کردار گشن نبی صاحب نس کردار استاب گزرن سون گفتار گش نبی صاحب نس گفتار استاب گزرن سون دو گش میانی جوانا اللہ تمی آئی گزرن یم آئی می نبین چا بیان کر سن رات گش تمی آئی گزرن یم آئی می نبی پاک علیہ السلام بیان کرن اویا فرمو مین پروردگار قرآن پاک سندر یا ایوہ الذین آمنو خدائن ون کافرن اتن کے ربن ون اتن مشرکن کے اللہ تعالی چھ صرف چت می ونن رب چھ مومنن ونن رب چھ مسلمانن ونن رب چھ نبی صاحب یمن غلامن دپن او نبی صاحب نیو غلامو ادخلوا فی السلم کافا یل تو نبی صاحب غلام بنیو نا وینا چل نیت اسلام اسم یہ کام کہ تو پڑو کلمہ محمد رسول اللہ یا پر لگیو تو سود کار خان دی پکناو نانا یا پر پڑو کلمہ یتنا امی زبان اپوز دی مانی کرو یا امی زبان کلمہ پڑو یتنا امی زبان اپوز مانیو اللہ یا امی زبان
تۄہہِ نبی صٲبٕنۍ شہادت دِژ وَنا یِتھنا اَمہِ زبٲنۍ وۄنۍ کٲنٛسہِ مُسلمانَس تکلیف واتِو اللہ میانیو عزیٖزو میانیو بُزرگو رب دَپان اُدخُلوا فی السلم کافا ییٚلہِ تۄہہِ مُسلمان بَنیو وۄنۍ گژھن تُہٕنٛدۍ کِردار نبی صٲبنٮ۪ن کِردارن تابع گُزرٕنۍ وۄنۍ گژھِ تُہُنٛد دۄہ تَمے آیہِ گُزرُن ییٚمہِ آیہِ نبی پاک علیہ السلامن بیان کوٚرنو وۄنۍ گژھِ تُہٕنٛز زندگی تَمے آیہِ گُزرٕنۍ ییٚمہِ آیہِ کایناتٕکۍ نبین تۄہہِ ہٲونو ییٚمہِ آیہِ کایناتٕکۍ نبی علیہ السلامن تۄہہِ بٲونو تیٚلہِ گٔژھِو تُہۍ مُکمل کامیاب تہٕ کامران مگر مُسلمانو مےٚ دیٖتو جواب أزکٮ۪ن مُسلمانن چھِ اکھ زنٛگ دیٖن نٮ۪بر بیاکھ زنٛگ چھِ دیٖنس اندر یہِ زن خۄدایَن تہِ دوٚپ اُدخُلوا تۄہہِ تہِ پوٚروٕ کٔلمہٕ مگر وۄنۍ گژھِو مُکمل کتھ منٛز اسلامس یہِ کتھ گژھِ اللہ تعالیٰ ونُن کٲفرن ہو کٲفرو ؤلِو ٲسِو کتھ منٛز مگر خۄداے چھُنہٕ یہِ کٲفرن ونان یہِ کٕمن ونان ژیتہٕ مےٚ دپ بار بار چھُ ژیتہٕ مےٚ یِوان یا یو حل زینا من ہو کلمہٕ پرن والیا نبی مانن والیا خۄدا مانن والیا اُدخُلوا وارٕ اژ اسلامس منٛز یعنی اللہ تعالیٰ چھُ مُکمل زانن اللہ تعالیٰ چھُ یژھان ژےٚ تہٕ مےٚ ہیٚچھناوُن یُس یِم مُسلمان بنیو نا مُسلمان بننہٕ پتہٕ گژھِ نہٕ مُسلمان نبی صٲبنِس تعلیٖمس نٮ۪بر زندگی گُزارنہٕ خٲطرٕ تیار آسُن اوے ووٚنُم ییٚمہِ زبٲنۍ مُسلمانن کلمہٕ پوٚر امہِ زبٲنۍ گژھِ وۄنۍ اپُز کھسُن ییٚمہِ زبٲنۍ مُسلمانن کلمہٕ پوٚر امہِ زبٲنۍ سۭتۍ گژھِ نہٕ وۄنۍ بیٚیِس مُسلمانس تکلیف لاگُن یِمو اتھو سۭتۍ گژھِ نہٕ بیٚیِس مُسلمانس تکلیف لاگُن پننہِ جسمٕکہِ کُنہِ تانہٕ سۭتۍ گژھِ نہٕ بیٚیِس مُسلمانس تکلیف واتُن اُدخُلوا فی السلم کافا رب دپان تۄہہِ تہِ پوٚر کلمہٕ تۄہہِ تہِ لٔج لیول مُسلمٲنیتٕچ تُہۍ تہِ بنیو مُکمل مُسلمان مگر وۄنۍ گٔژھِو تُہۍ تیٚلہِ مُکمل ییٚلہِ تُہۍ دۄشوَے زنٛگہٕ وۄنۍ کتھ منٛز ژٲنِو وۄنۍ گٔژھ تُہٕنٛز زندگی برابر تَمے آیہِ گُزرٕنۍ ییٚمہِ آیہِ دیٖنس منٛز تۄہہِ بیان کرنہٕ آیہِ ییٚمہِ آیہِ نبی پاک علیہ السلامن تۄہہِ تعلیٖم دِژنو جس دِن تِم تعلیٖم سے باہر نِکل گٔے سمجھ لینا تُہۍ چھُو نہٕ اسلامس منٛز تہِ مُکمل دٲخل یہِ چھُوا حٲضر سٲری ییٚمہِ دۄہ تۄہہِ نبی صٲبنہِ تعلیٖم نٮ۪بر زندگی گُزٲر سمجھیزیو تُہۍ چھُو نہٕ مُکمل اسلامس منٛز تہِ دٲخل ولا تتبعوا خطوات الشیطان اللہ تعالیٰ ہن دوٚپ بیٚیہِ مہٕ پٔکِو شیطان سٕنٛدِس نقشہِ قدمس پٮ۪ٹھ یہِ شیطان تۄہہِ ونان چھُ ییٚمہِ آیہِ تُہۍ شیطان ڈالنٕچ کوٗشِش چھُو کران یِتھ نہٕ تۄہہِ شیطان سٕنٛدِس وننس پٮ۪ٹھ پٔکِو تۄہہِ منٛز چھا وٕنِس تام کٲنٛسہِ شیطان آمُت بخود برونٛٹھ کُن ڈالنہِ وٕچھمُت چھُو حظ کٲنٛسہِ تل حظ اکھا بجے تھوٚد کتھ کٔرِو مہ حظ شومُت کٲنٛسہِ وٕچھ حظ بہٕ چھُس دعوا کران مےٚ تہِ چھُنہٕ شیطان وٕچھمُت پننہِ شکلہِ منٛز تۄہہِ منٛز چھا کٲنٛسہِ وٕچھمُت تیٚلہِ کِتھ پٲٹھۍ چھُ شیطان ڈالان یا ڈالہِ موبایلٕکۍ ذٔریعہٕ کٲنٛسہِ مِثال حظ نتہٕ ڈالہِ غلط ویٖڈیو کہِ ذٔریعہٕ کٲنٛسہِ نتہٕ ڈالہِ غٲر مذہبن غٲر مذہب دار سٕنٛدِ کِردار کہِ ذٔریعہٕ کٲنٛسہِ آو ژےٚ نِش سُہ نفرا ییٚمِس نِش نہٕ ایمانُک خۄے چھُ ییٚمِس نہٕ دیٖنس سۭتۍ دیٖن چہِ تعلیٖم سۭتۍ کانٛہہ وابستگی چھِ گوٚو وقتی طور یُس سٹایل أمۍ چھُ نِبومُت ژٕ چھُکھ دپان مےٚ چھُ وۄنۍ یِہوے سٹایل پسنٛد ژےٚ چھُے نہٕ امہِ ساتہٕ نبی صٲبُن سٹایل یاد روزان ییٚمہِ ساتہٕ ژےٚ اسلام نٮ۪بر نبی صٲبنہِ سٹایلہِ نٮ۪بر بدل مذہب دارن ہُنٛد سٹایل روٚٹُتھ سمجھ لینا ژٕ روٗدُکھ ناوکٕے یوت مُسلمان مگر تعلیٖم چھے نہٕ ژےٚ مُسلمانن ہٕنٛز تعلیٖم ولا تتبعوا خطوات الشیطان رب دپان اکھ أژِو مُکمل اسلامس منٛز بیٚیہِ مہٕ کٔرِو شیطان سٕنٛز اتباع کیازِ اِنَّهُ لَکُم عَدُوٗ مُبیٖن یُس ہمساے تۄہہِ وقتی طور چھُنا باسان یہِ چھُ دُشمن پِتُر چھُو باسان یہِ چھُ دُشمن اورٕ یہِ مُسلمان بوے بیاکھ پکان یہِ چھُ دُشمن یِم چھِ ظٲہری تہٕ لۄکٕٹۍ دُشمن تۄہہِ چھو پتہ مین دُشمن کُس چھُ مُسلمانس مین دُشمن کُس چھُ أکِس مومِنس اللہ تعالیٰ فرمان اِنَّهُ لَکُم عَدُوٗ مُبیٖن یہِ شیطان چھُ أکِس مُسلمانس ساروی کھۄتہٕ بوٚڑ بار دُشمن کیازِ یہِ چھُ تتھ خزانس تۄہہِ وقتس پٮ۪ٹھ تھپھ دِوان یُس خزانہٕ دُنہیٖکٮ۪ن بازرن منٛز چھُ تۄہہِ میلان یہِ چھُ ایمان کِس خزانس تُہٕنٛدِس تھپھ دِوان یہِ چھُ عملن ہٕنٛدِس خزانس تُہٕنٛدِس تھپھ دِوان
تۄہہِ آسوٕ وُہن ؤرین محنت کٔرمٕژ، عملہٕ کرِمٕژ، نٮ۪مازٕ پجمٕژ، روزٕ تھمژٕ، حج کٔرمٕتۍ، زکات دیُتمُت، نہ جانے کم کم عبادت آسہِ نہٕ تۄہہِ پنٕنہِ جایہِ کٔرمٕتۍ، لیکن 20 سال کی محنت یہ ابلیس تمہیں 20 سیکنڈ میں برباد کر سکتا ہے. اوے چھُنا امہِ خٲطرٕ ضروٗری وُچھ حظ وُہن ؤرین ہٕنٛز محنت، ییٚلہِ شیطان ژےٚ وُہن سیکنڈن ژھٕنی تباہ کٔرِتھ، امہِ خٲطرٕ کیاہ ضروٗری؟ ادخلوا فی سلم کافا، اسہِ چھُنہٕ حظ مُکمل وُچھُن تیٚلہِ دیٖن کیاہ چھُ؟ یہِ ووٚن نہ خۄدایَن، اوے کٔر خۄدایَن گۄڈٕ یِہے نصیحت اسہِ، او مومِنو تۄہہِ تہِ پوٚروٕ کلمہٕ، تُہۍ تہِ بَنییوٕ مُسلمان، مگر ادخلوا، وۄنۍ مہ روٗزِو اسلام چہِ تعلیٖم دوٗر، وۄنۍ رٔٹِو مُکمل دۄشوے اتھو نبی سُنٛد دامن، نبی سٕنٛز تعلیٖم، ولا تتبعوا خطوات الشیطان. 20 سال تہٕ تُمنے محنت کی ہے، یہِ وُہن ؤرین ہٕنٛز محنت گوٚژھ نہٕ تۄہہِ شیطان وُہن سیکنڈن منٛز ژھٕنُن ضایہِ کٔرِتھ. اِنَّهُ لَکُمْ عَدُوٌّ مُبِیٖن، کیونکہ یہِ شیطان تُمہارا بہت بڑا دُشمن ہے. تھوڑا کٔرِو وۄنۍ دۄن ترٛٮ۪ن مِثالن منٛز تُہۍ توجوٗ، نبی صٲبین غلامن کمہِ آیہِ ٲسۍ کِردار؟ نبی سٕنٛز صحابی چھِنہٕ پنٕنۍ کٕہٕنۍ تہِ ادا، سۄ ادا گُزارن یۄس خلاف آسہِ میٲنِس نبیس، بٔلکہِ صحابہ چھِ سۄے ادا ادا کران یۄس ادا پسنٛد چھِ آمٕژ کاینات کِس نبیس. یتھ اداہس متعلق میون نبی چھُ بیان صحابین کران، تۄہہِ چھو ییٚمہِ رنگہٕ زندگی گُزارٕنۍ، صحابہ چھِ امے رنگہٕ زندگی گُزارن. صحابہ تۄہہِ چھُنہٕ ییٚمہِ وتہِ پکُن کینٛہہ، صحابہ چھُنہٕ کٕہٕنۍ تہِ اتھ وتے پکان. صحابیو تۄہہِ چھُ میٲنِس دربارس اندر یتھ ٹایمس منٛز حٲضر گژھُن، صحابہ چھُ برابر أتھۍ ٹایمس منٛز حٲضر گژھان. تُمے یہاں اس طرح چلنا ہے، یہاں اس طرح چلنا ہے، صحابہ چھُ برابر أتھۍ وقتس منٛز برابر امی آیہِ پکنہٕ خٲطرٕ تیار، توے بنے یہنٛز زندگی دُنیاہس منٛز تہِ کامیاب. اور توے چھُ ہر کانٛہہ مومن وٕنکیٚن نعرٕ لگاوان، ہر صحابی نبی جنتی جنتی. اسہِ سارنٕے چھُ اعتقاد تہٕ ایمان کہِ صحابے کبارن ہٕنٛز ذات چھِ سارنٕے ہٕنٛز جنتین ہٕنٛز ذات، یِمن سپدے نہٕ کانٛہہ غلطی پننہِ زندگی اندر، کیازِ یِمو کٔر مُکمل سۄ تعلیٖم فالو یۄس تعلیٖم ہٲو تہٕ بو جنابی محمد. دوستانی مادارا، میانیو جوانو، میانیو بزرگو، اللہ پھر ذرا آگے چلے جائیے، دیکھ لیجیے صحابے کے بارش برابر، اللہ تمہِ آیہِ تعلیٖم میانہِ جوانن نِباوان، ییٚمہِ آیہِ کایناتُک تاجدار چھُ یِمن ونان. حضرت عمر بن عاص رضی اللہ تعالیٰ عنہ چھُ اکہِ دۄہ پننہِ وتہِ پکان، أمی چھُ گۄلٲبۍ رنگُک لِباس لوگمُت. کمہِ رنگُک؟ گۄلٲبۍ رنگُک لِباس لوگمُت، پِنک کلرُک لِباس لوگمُت. کایناتُک تاجدار چھُ اورٕ وتہِ منٛز پکان، أمسٕے پے پنٕنِس غلامس کُن نظر. اللہ عمر بن عاص رضی اللہ تعالیٰ عنہن چھُ گۄلٲبۍ رنگُک لِباس لوگمُت. میٲنۍ نبی پاک علیہ السلامن فرمٲنِس دورے، او میانہِ غلام، ما ہذا، یہ کیا تم نے پہنا ہے، یعنی یہِ نہ چھُنہٕ چانہِ خٲطرٕ صحیح لِباس کینٛہہ، یہِ رنگ نہ چھُنہٕ مردس خٲطرٕ صحیح رنگ کینٛہہ، یہِ رنگ نہ پزِ نہٕ أکِس مردس لاگُن کینٛہہ. یُتُے آ فرمو میٲنۍ نبی پاک علیہ السلامن، اللہ عمر بن عاص ووت جل جل گرٕ، یہِ لِباس کوٚڑُن نٮ۪بر، اتہِ لوگُن بدل لِباس، ووت کایناتھ کِس نبی صٲبنہِ دربارس اندر، امہِ غرضہٕ خٲطرٕ خبر میون نبی ما آسہِ مےٚ ناراض گوٚمُت. اتہِ ییٚلہِ نبی صٲبنہِ دربارس اندر ووت نا، اتہِ وٕچھ میٲنۍ نبین بدل لِباس لٲگِتھ، وۄنۍ کوٚرُس میٲنۍ نبین سوال، ہتا میانہِ غلام، مےٚ وَنکھ نہ ییٚلہِ ژٕ تنہٕ مےٚ سمکھیووُکھ نہ، ژےٚ اوسُے تنہٕ گۄلٲبۍ رنگُک لِباس لٲگِتھ، اس کو تم نے کہاں رکھا ہے. دوٚپُن میانہِ تاجدارا، ییٚلہِ ژےٚ تنہٕ ووٚنتھم نہ، ما ہذا، یہ کیا ہے، یہ کیا تم نے پہنا ہے، میانہِ نبی مےٚ توٚر پانے فِکرِ، یہِ لِباس آوٕ نہٕ تۄہہِ پسنٛد کینٛہہ، یہِ رنگ پزِ ہے نہٕ مےٚ لاگُن کینٛہہ، یہِ لِباس پزِ ہے نہٕ مےٚ لاگُن کینٛہہ. اَدٕ میانہِ غلام، تم نے کیا کیا بعد میں؟ دوٚپُن میانہِ تاجدارا، مےٚ کیاہ اوس کرُن؟ بہٕ حظ ووتُس جل جل میانہِ نبیا گرٕ، سُہ لِباس حظ کوٚڑُم نٮ۪بر، اَنُ غلاما باد مےٚ کیاہ کیا؟ مےٚ دوٚپ میانہِ نبی زوٗد میا، مےٚ دوٚپ یُس لِباس نہٕ میٲنِس نبیس آو پسنٛد کینٛہہ، وہ میرے گر مےٚ بھی نہیں ہونا چاہیے. اَنُ غلاما، تم نے کیا کیا؟ دوٚپُن میانہِ تاجدارا، مےٚ حظ کوٚڑ لِباس نٮ۪بر، اتی
اونم نار تو سو لباس کورم نار بز مے دوب یس لباس نی مینس نبی اس آو پسند وہ میرے گھر میں بھی نہیں ہونا چاہیے مے نہ زرنو اس پنی گرے وے مے ہز دیتا تمی سات نار مے دوب یس لباس نی مینس نبی اس آو پسند سو گس نی میانی گھر تی مے روزن یہ صحابین ہز اتباع یہ گئی تعلیم فالو کریں یہ گو مکمل تعلیم اس تحت پنی زندگی گزاریں امی غرض کور مین نبی انی لباس رات یہ چھن مردس خاطر صحیح تو چھو حاضر یہ مگر کشیر ہن جوان چھ تم مرد مرد استیشم ڈراما بناون خاطر زنین ہن لباس تہ لاگن پانسن ہن چکرس منز مشہور گسن کی چکرس منز ڈراما تو ویڈیو بناون کی چکرس منز جوان چھ پانن لباس نیبر کڑ زنی ہن لباس لاگن پت زنی ہن آواز بی کرن پت بنا ڈراما امس باسان شاید بنوس بہ کامیاب تو کامران مگر شاید تم نے اپنے نبی کا دین پڑا ہی نہیں ہے حضور علیہ السلام فرمو لعنت چھ تمس مردس اس مرد خاتون ہند لباس لائک اور لعنت چھ تمس خاتون یس خاتون مرد سند لباس دور لاگن کہنس کام ویو سری تو شو دور ون دور از دور اسکانس یوان لاگن یت کیا چھو ون نکڑ تیلی یہ کنس کام یہ یمن زینت ام سی یمن سجاوٹ میلن ام سی یمن مزید حسن نیبر یوان نیر مگر تو آس پنی کشیر من یم چیز تی وچمت واریہو جوانو ژومبی کان یم غرض کہ یہ اسلام من ثومن جائز تمو ثوم یم غرض پھلن ہیروس وچ تمو ثومت تہن سی شوقس من ثوم جوانن تی اللہ استغفر اللہ کیا ہو گیا یار اس قوم کو اڑین جوان نے اس میں پان پانے اوشو اس میں یاک کتی یا اس میں ایک اس تیلی لگی سر نگر اس میں شاید چھتے میں ایمی گارز اچھا ممت تاکہ تیمی ایس کنسی سٹار اس وشمت کنسی دنیا بھی دار انسان اس وشمت تیمی اس انسان اس آستے وشمتی کاند ناس سمیت یہ میں سمجھ نے ایمان کا خوش موجود اس نے اس کی محبت میں چن لیا اگر جوان اس نے اگر جوان تم نے اب اس کی محبت میں یہ کام کر بھی لیا ایم کام سے بنکھا تھوڑی چی سو سٹار یہ میں سٹار نی کام کرم چس وانی اگر سو دنیا سمن بنیو وقتی ہیرو بنیو وقتی سٹار ایم سٹار بننا سے چھے پائی کیا امپیکٹ دی پیچانی زنگی مز ایم سیر کسی چون دنیا تی برباد ایم سیر کسی چون آخر تی برباد مگر کہاں جوان چھنو دو خود ریسرچ کرنے خطر تیاری گا سر اس پوچھاو نبی کس لباس اس لاغ ہے کائنا تو تاجدار کالچن کمیائی اس آرام تراون حضور علیہ السلام ناکھونی مبارک اس تلن یکت پوڑ اس کائنا تو نبی تلن تاجدار حلق شریف اس کرنا ہوں سکت پوڑ اس کرنا ہوں حجامت ہے رس مننا ہوں میون جوان چھو پنی گام پیڑ ان کے ان دہ کلمیٹر دور گسن مسکاس نے خطر کیا اس تا چھو پھلا ان نیبرم دپن کستا مسکاسن سو چھو زہد روپی کٹ آئے ہیون سو چھوڑے آفر دیون تو ونیو کس سٹائل اس مچھو تای کٹ آئے بنا ہوں بجی مہو برابر بنا ہوں مگر زہ چھنو کہاں جوان ریسرچ کرنے خطر تیارے گسن بوشاو کائنات ایک تائیدار کہ طریق اس مجھو اس موئی پانو سجو گیت کائنات ایک نبی علیہ السلام کہ طریق اس مجھو اس پانو روئی ناز سجو مت کائنات ایک نبی علیہ السلام کہ میں آئے اس پانو لباس آسن سجو مت کوئی جوان یہ طریق نبانے کے لئے اب تیار نہیں ہے جوان اس ہوتلن ہنس پتا ریسٹورنٹن ہنس اس پتا گائیڈن ہنس اس مکمل پتا فیشنش اس مکمل پتا کس بائک شاز نو درامت کس موبائل شاز نو درامت کس گرڈ شاز نو درامت یہ سوری ویرفیکیشن چھ جوان اس مکمل پتا مگر میون نبی کمیائی اس کالچن آرام تراون یشن مینی جوان اس پتا کے کمیائی اس میون تاجدار وضو کرن یشن مینی جوان اس پتا کے یہ مناخن کمیائی اس میون نبی تولن یشن مینی جوان اس پتا کے یہ ہم اسلام سے دور نہیں تو پھر اور کیا ہے جو حضر میں کن
یمن پروگرامن ہن تہ چھ اکی مقصد یمن پروگرامن ہن تہ چھ اکی مدا تاکہ سانی زندگی گژھ قریب نبی سمس تعلیم اس تاکہ اس جڑو اگر اس تھوڑا دوری مے اس نبی سمس تعلیم اس نش حضور اسلام ہنس دین اس نش پروگرام کرنو مقصد ہی چھ تاکہ ہم پھر سے اسلام کے قریب ہو جائے ہم نبی کے دین کے قریب ہو جائے نبی علیہ السلام کے اصولوں کے قریب ہو جائے دنیا اور دنیا کی تعلیم ہم نے بہت ساری پڑھ کے رکھی ہے مگر ہم قرآن اور قرآن کی تعلیم ہم دین اور دین کی تعلیم آج کے دور میں پڑھنے کے لیے تیار نہیں ہو پا رہے ہیں میری کام بچی ٹینتھس پاس میڈیا سے جوک در جوک واتن تہ گھر رپورٹنگ کر تہن سا قابلیت ویڈیوس مز ان خطر مگر دن رات ہمارے کشمیر میں ہمارے ملک میں حافظ قرآن بھی بن رہے ہیں تمن چھ کہیں میڈیا ول گر گسن یہ چھنا اسی دین اسی دوری اس کمن چیزن چھ پسند ونکن کرن کمن چیزن چھن اس پسند کرن کمن طریقن چھ اس لول بارن تہ کمن طریقن چھن اس لول بارن دنیوی دار کان سیاست دار نفر ہے سنیس گارس منس اچھ بڑ ریسپیکٹ دیون یل مولوی سب ان کات وائی تھے نبی سب نیس دین نبی سن دین بغرامن ویل سنس کات وائی تھے اچھ لیک وارے میس مولوی اس کی ہندی حقن کے اچھ سون حال ہوئی گیا بنیوں مت یہ دین تکن جائے مولوی سب ان کات وائی تھے تو یہ وشو تاکنی چاہتے ہیں نظر اڑ شاسن مولوی سنس حق اسمز تعریف کرن اگر دہ نفر آسن زی آسن تم تعریف آسن کرن یپر آسن اٹ اپوزیشن اسمز ایم سی مولوی اس خلاف لڑائی تے لک لک کرن کیا جی نبی سن دین ونن یہ نبی سن تعلیم ونن یہ حال ہے آج اس قوم کا ہم دن بدن اسلام کی تعلیم سے دور ہوتے جا رہے ہیں اوے ونم اس چھونکن صرف ناوک رودمی مسلمان مگر شاید چھن اس کام وی مسلمان ان حضر روزمت اپوز وانن چھا مسلمان اس کام کیلی ویکیڈ سری کلام اپوز وانن چھا مسلمان اس کام اتما سوی مسلمان سی تعلق ہی وقولو قولا صدیدا اللہ تعالی ونن قرآن اس میں یل تی توی کلام کریو ہی کریو پوز یم کریو اپوز وان میانی کنجی خدا چالن چھا ونکین ابزی ورائی کنش یمس نو کنی سی دال کھ سیکس تمی چھ ابزی سی دی وین کھسن پیٹھ چھ اخر زمان یت متعلق آئی بڑ بار نشانی یہ بیان کرن اخر زمان اس مزی پجس اپوز سمجھن ابزی سی پوز سمجھ تو یہ وشو یوسف کے انصار کو پوز وین نہ تم سن ماننی نہ اور یوسف اپوز وانن والا اس مثال بارن والا اس نہ پنی کٹ مس اس کی بات ہر کوئی مان لیتا ہے بے اعتبار لکن پہ ہی اعتبار کرنے مگر یمن پہ اعتبار اس لکن کرن تمن پہ کرنے آز اعتبار گو دو خود چھ یم چیز اسمن موجود لبن یمن دو خود چھ یمن کامن قریب گسن مگر تیل تشن اس پائس پیون کے پانا دنیا کوت ووت یل مین تاجدارن آز بر سار سودا شد وری آخر زمان چھت قیامت چھ علام سے بیان کری پتون صحابی دو بیس تاجدارا زوہز مند ہوئی یم علام سے کری وہ تو یہ بیان اس وین تو وین کو تا ٹائم رود قیامت اس کائنات کی تاجدارن رلا یس پڑو گشت ناز دبنی یہ چہ قریب چھ قیامت تن پیٹھ ونس تام گئی ساڑھ چودہ شیت وری ژ سمجھ تہ پانے یت صدی مز میں نبین ون یہ قریب چھ قیامت ارے تم خود خیال کرو آز کچہ قریب چھ دلی قیامت سنی پھک کتی ہن میتن چھ جنازس کاند دیوان مگر تب بھی ہم سدھرنے کے لیے تیار نہیں ہوتے سنی اتھ کتی ہن میتن چھ قبر خانن تب بھی ہم اس قبر کا خوف نہیں کر پا رہے ہیں اسی مولوی کتی ہن میتن جناز پارن تب بھی ہمارے دل میں خوف ہی نہیں اتر جاتا ہے دہس میں سوشل میڈیا کزا خبر چھ پلناون پھلن جائے کر پھلن خودکشی پھلن جائے گا ایکسیڈنٹ تو پھلن موت پھلن جائے لوگ نار تو وہ مر گیا نہ جانے کہاں کتنے دن میں ہم مرنے کی کتنی خبریں سنتے ہیں مگر ہمارے دل میں ذرا بر بھی اثر نہیں ہو پا رہا یوسنی سنس دلس من چھ اثر گسان یہ چھ اس دین نش دوری میں کہیں
اگر تُہۍ دیٖندار آسہِ وٕچھُن سُہ گوٚو حضرت فاروق اعظم. أسۍ کوٗتاہ قۄران آسہٕ دۄہ رات بوزان مولوِیَن نِش فونن منٛز وَتہِ وَتہِ مسجِدن منٛز گرن منٛز یوٚت گژھو تَتہِ مولوی یوٚت گژھو تَتہِ مُفتی یوٚت گژھو تَتہِ دیٖنٕچ کَتھ. فاروق اعظم ییٚلہِ عذابٕچ آیت اوس نہ بوزان تِلاوَتہِ کلام گرٛیٚش اوس یِوان فاروق اعظمَس تہٕ پتھر اوس یِوان لاینہٕ پَتہٕ اوس تُلان زٔمیٖن پٮ۪ٹھ گاسہٕ تُجا نَتہٕ تُلہِ ہا بدل کانٛہہ چیٖز یَتھ نہٕ کانٛہہ قۭمتھا قدرا ویلیوٗ آسہِ ہے. پَتہٕ اوس دَپان میٛانہِ خۄدایا بہٕ کیٛازِ بَنووتھَس فاروق اعظم کاش بہٕ یہِ گاسہٕ تُج آسہِ ہا نہ آسہِ ہیٚم حِسابٕے دیُن تہٕ نہ آسہِ ہیٚم کِتابٕے دیُن. یِمن تہِ اوسا شک نوز بِلا کہِ أسۍ آسو پگاہ جہنمس. یِمن دِژ میٲنۍ نبیَن سند تُہۍ چھِو جنتی جنتی سند میلنہٕ پتہٕ تہِ وٕچھو تۄہہِ عٲجزی ہُنٛد عالم کیاہ چھُ عملن تہٕ خوفُک عالم کیاہ چھُ. ژٕ دوٚپُکھ کٕم کٕم خرافات ژٕ دوٚپُکھ کٕم کٕم خبرٕ چھِ دۄہ کھۄتہٕ دۄہ پَنٕنیو چشمو وٕچھان مگر یتھ دِلس سٲنِس چھُنہٕ کانٛہہ اثرا وۄنۍ گژھان. یی چھِ أسۍ دیٖن نِش دوٗرے مٕتۍ یی چھِ أسۍ نبی صٲبنہِ تعلیٖم نٮ۪بر درٛٲمٕتۍ. لہذا ایک بات جاتے جاتے یاد رکھو ییٚمہِ دۄہ مسلمان نبی صٲبنہِ تعلیٖم نٮ۪بر درٛاو یہِ گژھِ نہٕ کامیاب یہِ تُلہِ خسار دُنیاہس منٛز تہِ آخرتس. یوٚتانۍ مسلمان نبی صٲبنِس تعلیٖمس سۭتۍ جُڑِتھ یہِ چھُ دُنیاہس منٛز تہِ کامیاب آخرتس منٛز تہِ کامیاب. اور نیران نیران بوٗزِو نبی صٲبنِس بیٚیِس صحابی سُنٛد بیاکھ اکھ رُت واقعیت سپدُ رۄخصت حضرت حُذیفہ بن الیمان رضی اللہ تعالیٰ عنہ. یِہے گوٚو اکہِ ساتہٕ فارسس اندر اتہِ آو دسترخان بِچھاونہٕ دعوت آیہِ بِچھاونہٕ دعوت یم شروٗع گٔے کھٮ۪نس کھٮ۪وان کھٮ۪وان کھٮ۪نس دوران پیوٚو اکھ میوٚنٛڈ أمِس اتھ منٛز ؤسۍ اکھ لُکمہٕ پیوٚو ؤسۍ یہِ پیوٚو بیٚیہِ دسترخانس پٮ۪ٹھ. أمۍ تُل پَنٕنہِ آیہِ ژوٚٹ ٲسا بدل کانٛہہ آیٹم اوسا کھٮ۪ن چیٖز کیاہ اوس کیاہ نہٕ اوس أمۍ تُل یہِ لُکمہٕ دسترخان پٮ۪ٹھ یہِ کوٚرُن صاف تہٕ بیٚیہِ کھیوٚوُن. اَتہِ ؤتھِس کیٚنٛہہ پَنٕنۍ احباب دوس کَنَس تَل ؤنِہَس دوٚپہَس نبی سٕنٛدِ غۄلاما یہِ ژےٚ یہِ کٲم کٔرٕتھ نہ دسترخان پٮ۪ٹھ تُلُتھ یہِ پیوٚمُت چیٖز پَتہٕ کھیوٚوُتھ. ییٚتِکۍ أمیٖر لُکھ چھِنہٕ یہِ کٲم پَسنٛد کَران ییٚتہِ کٮ۪ن لُکَن چھُنہٕ یہِ طٔریٖقٕے پَسنٛد. وٕچھ نبی سٕنٛز غۄلٲمی کَتھ چھِ وَنان دوٚپنَکھ یِمن بیوقوٗفنٕے موٗجوٗب ترٛاوہا بہٕ نبی سُنٛد طٔریٖقہٕ پَتھر. دُنیا حٲصِل کرنہٕ خٲطرٕ اَپُز وَنان پَنٕنۍ قبر زالنہٕ خٲطرٕ چھِ اَپُز وَنان بیٚیِس صٲبَس وقتی طور سٹار کھالنہٕ خٲطرٕ تِم کلام کران یِمن کلامن کُنہِ جایہِ واٹھٕے آسان. تۄہہِ چھا توجہ مے کُن؟ تَتٮ۪ن چھُنہٕ اَسہِ روزان یہِ پاسٕے اَسہِ کیاہ چھُ اِسلامن اَتٮ۪ن فرمومُت تہٕ کیاہ نہٕ چھُ اِسلامن اَتٮ۪ن فرمومُت. دوٚپنَکھ یِمن بیوقوٗفنٕے موٗجوٗب ہٮ۪کہٕ نہٕ بہٕ نبی سُنٛد طٔریٖقہٕ پَتھر ترٲیِتھ. یہِ میرے اکا کا طٔریٖقہ ہے دسترخان سے اُٹھا کے کھا لینا اگرچہِ یِمن چھُ ناپسنٛد یِمن گٔژھِن ناپسنٛد مگر میرے نبی کو پسنٛد تھا اور نبی کے غلاموں کو یہ کام پسنٛد ہے. لہذا یُس نبی سُنٛد غلام واقع آسہِ داغدارِ محمد عربی علیہ السلام واقع آسہِ سُہ گژھِ نہٕ نبی سٕنٛزِ تعلیٖمہِ نٮ۪بر پَنٕنۍ زِندگی گُزارُن. تٔمۍ سٕنٛز زِندگی گٔژھ نبی صٲبنٮ۪ن اصوٗلن مُطابِق گُزرٕنۍ تٔمۍ سٕنٛز زِندگی گٔژھ نبی صٲبنٮ۪ن تعلیٖمن مُطابِق گُزرٕنۍ. تہٕ اَمہِ کہِ حوالہٕ چھُ مُقرمی عادِل صٲبن آز اَصٕل کِتابہِ ہن تۄہہِ برونٛٹھ کُن أنۍ مٕژ.